تُہۍ وٕچھِو کوٚت پٮ۪ٹھ وٲتۍ مثلا یہِ بیٚنہِ چھِ وَنان حقیٖقت مثلا مےٚ تہِ چھُ یِوان مےٚ چھِ کَران فون کورِ کہِ أسۍ چھا سیکَنٛڈ کٕلاس سِٹِزَن کیٛازِ سیکَنٛڈ کٕلاس سِٹِزَن چھا ییٚلہِ کہِ سارنٕے برونٛٹھ چھِ وٕنکیٚس مگر سوسایٹی منٛز چھِ تِتھ کٔنۍ یِوان اَسہِ سۭتۍ اَسہِ چھُ باسان سیکَنٛڈ کٕلاس سِٹِزَن یہِ کُس چھُ کَران یہِ چھُ کَران أمِس گَرٕ پَتہٕ چھُ سُہ واتان وۄپرَن پٮ۪ٹھ چھا کِنہٕ نہ مان ژٕ یِتھ کٔنۍ یِمو ووٚن حقیٖقت چھِ یہِ چھِ اللہ وَنو أسۍ اَڑٮ۪ن جایَن نَسا چھُنہٕ اَڑٮ۪ن جایَن مگر چھے یہِ اَکھ حقیٖقت ییٚمہِ ساتہٕ اَسہِ چوٗز آسہِ کَرُن لٔڑکَس تہٕ کورِ منٛز پَرِ کُس تَمہِ ساتہٕ چھِ أسۍ پرٛیفرَنس دِوان لٔڑکَس کوٗر چھَنہٕ آو کوٗر چھَنہٕ اَسہِ تھٲومٕژ مثلاً مےٚ چھُ اَکھ دوس اَکھ تٔمۍ ترٛوو جان أکِس بٔڑِس سکوٗلَس منٛز لٔڑکہٕ تٔمِس چھِ کوٗر دوٚپمَس وۄنۍ أمِس کیٛاہ کَرٕنۍ تِم نیٖتیٛاہ چھِ نہٕ پونٛسہٕ یہِ چھُ حظ اگر تٔمِس لٔڑکہٕ بیٛاکھ آسہِ ہا وٕنکٮ۪ن چھُ سُہ ما کَرِ ہا وُزٕرۍ وُزٕرۍ بیٚیہِ تٔمِس تہِ ما ترٛایا کیٛاہ سُہ وَنہِ اَسہِ پَگاہ مےٚ کیٛازِ روٚٹ نہٕ دَرسَل چھُ ہُہ ذہنیت کہِ ہے یہِ چھِ بیٚیہِ سٕنٛز دَر حالے کہِ اَگر یہِ بیٚیہِ سٕنٛز یہِ شوٗب چھُ چٲنۍ یہِ ژٕ بیٚیِس دِوان چھُکھ نہ ژٕ چھُکھ پَنُن شوٗب دِوان بیٚیِس یہِ ژٕ بَنومُت چھُکھ تی تِم گژھن أمِس قدٕر کَرٕنۍ سُہ گوٚو تیٚلہِ ییٚلہِ ژٕے بَناوان ییٚلہِ ژےٚ نہٕ أمِس کِہیٖنۍ تہٕ یہِ گژھِ لَچھ تَتہِ تہِ یہِ چھُ اَکھ بوٚڑ اَکھ ٹاپِک اِوٕن أزکٮ۪ن علوم تربیتَن منٛز تہِ تہٕ خُدِ اِسلامَس منٛز اِنسان چھُ کیٛاہ أمِس کِژھ قدٕر چھِ کَرٕنۍ تربیت کَمہِ لِحاظ چھَس کَرٕنۍ کیٛاہ چھُ کَرُن تَتہِ نہ چھُنہٕ کوٗر تہٕ مطلب أسۍ چھِ وٕچھان پیغمبر پیغمبرَس ٲس کوٗرٕے چھا تٔمِس یُس گَرم نیٚچوٗ تِژھ گَرم تربیت یعنی سۄ بَنے تَمام مخلوٗقاتو کھۄتہٕ ساروی کھۄتہٕ تھٔز سۄ کیٛاہ سا ٲس کوٗر گوٚو گۄڈنٮ۪تھٕے وَنو أسۍ کہِ نہ کورِ منٛز چھَنہٕ کیپیسِٹی سُہ چھُنہٕ غلط کِہیٖنۍ کوٗر چھُ واریاہ کینٛہہ اَسہِ چھُ بہٕ چھُس نہ وَنان یِم چیٖز چھِنہٕ سانٮ۪ن کَرِ کُس مطلب تُہۍ کٔمۍ سُنٛد مٲنِو سکوٗلَس منٛز وَننو نہٕ تۄہہِ کِہیٖنۍ مول موج تٔمِس چھُنہٕ حِساب کِتابٕے لَکٕٹۍ شِکایت چھِنہ تٔمۍ سٕنٛزٕے شِکایت چھِ تٔمۍ سٕنٛز وۄنۍ اوس اَکھ جایا ییٚتہِ یُس یہِ مذہبَس سۭتۍ ییٚتہِ نَس أسۍ تعلُق تھاوان ٲسۍ تَتہِ نَس گژھان تِم کہِ سٲنۍ مٲلۍ مٲج چھِ گژھان کُنہِ جایہِ ماز بوزنہِ کُنہِ جایہِ مرضی بوزنہِ کُنہِ جایہِ لیکچَر بوزنہِ تَتہِ نَس تارہَن تِمَن فِکرِ دٔلیٖل کیٛاہ چھِ یُس تَتھ وَنان ییٚلہِ ڈوٗن کُلِس ڈوٗن چھانان چھِ پَتہٕ چھِ گژھان شُرۍ تَتھ والنہِ ڈوٗن تِم چھِ لگاوان گٮ۪لہٕ تَتھ چھِ وَنان کان وان کَرٕنۍ أسۍ چھِس وَنان اَپٲرۍ پَتہٕ پٮ۪ٹھ تَمہِ ساتہٕ چھِ ڈوٗن اَکھ زٕ دَہہِ گٮ۪لہِ چھِ اَکھ گٮ۪لہ پَتہٕ چھُ گژھان ڈوٗن چھُ گژھان خۄش ژےٚ کہِ ما تٔمِس پَتہ بِچار یَتھ حالَس چھِ دَہ گٮ۪لہٕ ژوٗن اوسُے اَکھ والُن یی چھُ گوٚمُت سانٮ۪ن أسۍ چھِ مثلاً آز بہٕ یور کوٚر مےٚ لیکچَرا ؤریَس منٛز ترٛےٚ لَٹہِ واز پَر اَکھ چھُ لَگان یُس تۄہہِ مےٚ چھَنہٕ کانٛہہ اِنٹٮ۪نشَن چھا تۄہہِ موفِک ٹاپِک مےٚ چھُنہٕ تَتھ سۭتۍ کیٚنٛہہ مگر تۄہہِ چھُ لَگان یا میٛٲنِس دۄن گَنٹَن ہِنٛدِس وازَس منٛز لَگن پنٛداہ مِنَٹ لُکھ چھِ گژھان خۄش طوٗفان ژٕ نہ مےٚ پَتہ دٔلیٖل گژھِ نہ چھِ تِمَن بیٛاکھ وَن نہ پٔٹِکیوٗلَرلی مےٚ چھِ پَتہ مثلاً أسۍ کَرو یَتھ رٮ۪تَس کَرو یَتھ ٹاپِکَس پٮ۪ٹھ کَرو مُختٔلِف جایَن گژھو یہِ وٕچھو نہ تِژھ کَتھ چھِنہٕ کُنہِ جایہِ کیٛازِ مُبلِک چھِنہٕ جُڑِتھ سوسایٹی سۭتۍ یہِ چھُ اَکھ الگ کٕلاس آسان پَتہٕ چھِ یِوان یِہِنٛدۍ یِم یِمَن سۭتۍ آسان چھِ وۄتھان وۄتھان تِم چھِ یِمَن دِوان پَنٕنہِ طرفہٕ اِنفارمیشَن ییٚتہِ تھٲومٕژ مَسلہٕ جِناب یِتھ کٔنۍ کَرو یِتھ کٔنۍ یہِ چھُ پَتہٕ تی کَران یہِ چھُ پَتہٕ تَتھ یِوان حٲشیَس منٛز مین ٹاپِک چھُنہٕ کیٚنٛہہ گۄڈنٮ۪تھ اِسلامَس منٛز مُسلمانَس یہِ ذہنیت پٲدٕ گژھٕنۍ کہِ کوٗر چھَنہٕ بَرابَر لٔڑکَس یہِ چھُ خِلافِ پیغمبر خاندرُک کَنسیپٹ چھِنہٕ اَسہِ پَیی أسۍ چھِ نابالِغَن کَران خاندَر مطلب مےٚ ییٚلہِ کوٚر خاندَر بہٕ تہِ اوسُس نابالِغ مےٚ ٲس نہٕ پَتہٕ دٔلیٖل کیٛاہ چھُ کیٛازِ بہٕ کیٛازِ رَٹَن بیٛاکھ پانَس سۭتۍ اِنسانَس اَسہِ کَم شُرۍ کَنسیپٹ مےٚ چھےٚ موج گٔمٕژ بٔڑٕ أمِس چھِ ضوٚرَتھ خدمت گُزار اَنُن سا اَنُن لُکَن سُنٛد لاگُن تاونَس یا بہٕ لوٚگُس نہٕ کُنے بٲتنَس وۄنۍ بٔڑُن تہٕ وَلہٕ سا پھلٲنۍ جایہِ چھےٚ کوٗرا تہٕ کَرُن أمِس حوال یہِ تھل کھَسہِ پھل دی نہٕ کِہیٖنۍ اَتہِ آسہِ دۄہَے آلُک رَٹُن گوٚمُت کَنسیپٹ آسان مےٚ کیٛازِ چھُ خاندَر کَرُن مےٚ کیٛازِ چھُ پیکَن رَٹُن اگر ژٕ خاندَر کَرِ مےٚ منٛز چھُکھ گوٚو یہِ چھُ کیٛاہتانۍ یہِ چھُ مےٚ زورٕ تُلان تُہۍ دِوان سونٛچ سونٛچ بہٕ پَرٕ نٮ۪ماز بہٕ گژھان مُسلمان بہٕ زَن چھُس نٮ۪ماز پَران مےٚ وَنے ژٕ چھُکھ نہٕ مُسلمان نہ کٕہٕنۍ بہٕ چھُس مُسلمان نہ چھُ کُنہِ جایہِ حدیٖثَس منٛز لیکھِتھ یُس نہٕ نٮ۪ماز پَرِ أمِس مٔنِو نامُسلمان مےٚ چھُ یِوان اگر ژٕ خاندَر کَرٕ ژٕ چھُکھ نہٕ فَلٲحی صٲبٕے مُسلِم ژٕ چھُکھ نہٕ فَلٲحی صٲب مےٚ نی ژٕ چھُکھ نہٕ اَسہِ منٛزٕے اَتھ منٛز کیٛاہ چھُ یہِ چھُنہ اَسہِ دِوان ذہنَس منٛز ہے پاے نہ چھُنہٕ مامہٕ یَپٲرۍ چھِ وَنان یُس خاندَر کَرنَے نٮ۪ماز پَرِ تٔمِس چھُ اَکھ ثواب یُس خاندَر تہِ کٔرِتھ أمِس چھُ أمِس آلہٕ کَرُن لَگوم نٲلۍ تہِ أمِس گژھِ نہٕ سَتَتھ ساس کیٛازِ یہِ چھِ یہِ کیٛازِ چھُنہٕ اَسہِ تَران فِکرِ أسۍ گٔے کیٛاہ سا ہے بِچار آسان بٕڑیو کوٚر کَرُن تِمو ووٚن أمِس پھَسہِ زِ گولہِ سۄ تہِ کیٛازِ سۄ تہِ مۄکلے أسۍ چھِ وَنان فارسی پٮ۪ٹھ تُرشی دِ تُرشی دِ گوٚو ژۄکیومُت کار نہ
دون روحن پان ون را نہ دون جسمن مسل روحن ہند نہ جسم اچھ جسمن رلان روح کپر تان چیز اکس لڑکس تہ خاندر کر اکس کور تہ خاندر کر لڑکس تہ ذمہ داری یہ زندگی ہند اہم ترین جز اس کس ایجوکیشن چھ اتھ آج ونان لڑکہ مول دپا مے سن خاندر کر آن کر کیا پتہ نابالغس کیا کر خاندر اس نو پان پار ایک مول سو کیا پال بھی یہ نس پان ان خاندر اس کیا کر بھی اس کر یہ ایشوز پچھس یس یس نہ یہ پچھس سا کھلو تو کر اوز کھسو ممبرز آج سفر اس تریز سوری دی اسلام اسلام آج بر ان کام ہائے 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 سن کیا سی کیا اور مول سن بھی پند ممبر رسول سن خراب کر اتا بنائے مسلمان ہی خراب گئے ممبر رسول کیا ہو مے بڑگام پورم خبر دون کن ترین ہن پورمت سب فقط زنان پتہ آئی مرد بلائے لگو زون کس مل یہ تہ باسان اہس مقدم دپس بخود آز تان بان تلمت تھوت اوتر آز تھکت چھت زنان پھول زنان پھول گلاس حاجی یہ اگر امیرن مومنین یہ حضرت زہرا آج دال ژار سہ رٹ دن بہت ونس بہس بہس مے اکہ دہ ونان گر بیٹھس دے سن کیا دکھا کت سر یہ دکر چھ بران ووتھس بیٹھس پرابلم تھی کت کن ٹریٹ کر بیس انسان یعنی یوت گروا انسان کہ لڑکہ کر ٹریٹ کور ایز اے جانور یا ونکس وچان کور طرف ملا تک گام سرینگر وچ گٹکا تک کور نچنا لڑکہ یعنی آج مے نش کور دپان نا ٹھوس اوتھ رٹا کور طرف ورٹ زن کہ کور تین ٹھیک یہ کور حال تھی تہ ماحول مگر اور گو نا سوری توازن دور نا یہ دور و ون کتنس ون کس کمس ون وچ ویسٹرن آئیڈیالوجی دیو سا یہ جنسی تعلیم سوریان گھن سیود اوریان گھن تک شرم تر حیا تر اسلام یہ تعلیم دہ پردس حفاظت کرتھ آو انٹرویو شاہد آفریقہ تم ووت میان کور کی حالات تیت من پانچ سات روزان تھی تمہ سات کر مسا مے گھر تم دن میان بچی فون ات تل یم سات پان روز تھی تمہ سات یہ ٹھیک ییتس کالس ٹرین گھس یہ کیا دلیل تیس کالس مگر کالج آس پنان کور گریجویشن کس اینڈس مز آس یلے ونیک تان تربیت میم تک مے روز ام سندس فونس پہ شک مے روز ام سندس کتن پہ شک گو کت تان تو ساروی کھت بوڑ مسلہ اس اجتماعی اس سہ تربیت تھی مانو یا نہ مانو نہ تگان بچن تربیت کریں نہ تگان سماجس تربیت کریں تک مجھے ٹیچر تھی تک مجھے علماء تک مجھے مول موج تھی اس آرتھوڈاکس قسم کی اخلاق بغاوت سہ کمس گوڑ بغاوت کر گر کس سہ کت روزس کم مالس تیس کال پتہ تیس کال ہمسائے تمس ونان دپان چلو کور فلن جائے ثجمس یہ کیا نت میانہ کور کھانا کمنکیشن یہ چیز مجھے کن ڈسکر بہت ونان یہ سنی علما ممبر واللہ اگر یہ کت ممبرس پہ گھن نا زن لگن مہر لکن کیاز مقام تھوت لکو دلس مز نمت یہ سوری خدا سند ممبر یہ اتنی گھس یہ آس 100% سانہ فائدہ خطر تھی ویت ممبر نے کرنا خراب اتھ ممبرس کت علی مرتضیٰ علیہ السلام اتھ ممبرس کت معاویہ یا باقی امی کر ڈائریکشن رٹا اتنے پہ ونکس تھی مگر بہت وانا تمہیں وانا ٹرمپن کور یہ پتا بچار تاور پیم یہ وانا کن یہ اس ونکس ریلیجس اس پوائنٹ آف ویو نا سہ ڈائریکشن دان دنیوی تعلیم یہ تمہیں ساروی کھت بوڑ کنٹربیوشن یہ کس گھس کر دینی عالم وائل تمہس بچار مین پہ پتھری اس بہس یہ یہاں بہت تم ان کھینچ تر تھی مز تھی ولو تمہن بست آ گو ہو ابا یہ کرو ہو الگ
بیاکھ گوٚو برونٛٹھ کَنہِ اوٚڑ دوٚپُکھ ؤنِو دِیِو جواب اگر پَتہ چھو پٔکِو برونٛہہ چھو نہٕ پَتہ گٔژھِو بِہِو ژاٹ حالَس منٛز پَرنٲیِو پٕلان تُہۍ لٔگِو نہ مَکتَبَس پَرناونَس منٛز یُس یہِ کَنفیوٗجَن چھُنہ یہِ اَسہِ چھَنہٕ پَیی یہِ گوٚژھ کُنہِ جایہِ وۄتھُن